ییٚلہِ کورِ ہٕنٛدِ خٲطرٕ یا لڑکہٕ سٕنٛدِ خٲطرٕ آسہِ مُنٲسِب رِشتہٕ یِوان، نکاح کرنس منٛز ٲسۍ جلدی کران۔ مُنٲسِب رِشتہٕ چھو پتہ کیٛاہ گوٚو؟ مُنٲسِب رِشتہٕ گوٚو ییٚلہِ کورِ ہٕنٛدِ خٲطرٕ آسہِ یِوان دیٖندار لڑکہٕ، ییٚلہِ لڑکہٕ سٕنٛدِ خٲطرٕ آسہِ یِوان دیٖندار کوٗر۔ مُنٲسِب رِشتہٕ گوٚو نہٕ مُلٲزِمی، مُنٲسِب رِشتہٕ گوٚو نہٕ زٔمیٖندارٕے، مُنٲسِب رِشتہٕ گوٚو نہٕ ٹھیکہٕ دٔری رِشتہٕ ہٮ۪تھ، گامُک مقدمی رِشتہٕ ہٮ۪تھ۔ مُنٲسِب رِشتہٕ گوٚو ییٚلہِ لڑکہٕ آسہِ دیٖندار آسان، کوٗر آسہِ دیٖندار آسان، نکاح کرنس منٛز ٲسۍ کران جلدی۔ یہِ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ چھا ییٚتہِ نکاح کرنس منٛز جلدی کران؟ کوٗر چھِ 30، 40 کران عمر پاس، لڑکہٕ چھُ 30، 40 کران عمر کراس، مگر وُنہِ تہِ چھُ کوٗر پرٛاران، لڑکہٕ پرٛاران۔ کوٗر دپان، مےٚ آو نہٕ مُلٲزِم کٕہٕنۍ تہِ رِشتہٕ ہٮ۪تھ۔ لڑکہٕ پرٛاران، دپان، مےٚ میلے نہٕ نوکری وُنہِ۔ ہے، بہٕ کتہِ ہٮ۪کہٕ توٚتام نکاح کٔرِتھ، یوٚتام نہٕ بہٕ سیٹل گژھٕ کُنہِ جایہِ؟ کوٗر دپان، مےٚ کتہِ آو وُنہِ مُلٲزِم کانٛہہ رِشتہٕ ہٮ۪تھ، بہٕ کرٕ نکاح؟ نتیٖجہٕ چھُ نیران، عمرِ ہُنٛد اکھ طویٖل حصہٕ چھُ گُزران، نہ چھُ یِوان ہُمِس نکاح کرنہٕ، نہ چھُ ہُمِس یِوان نکاح کرنہٕ۔ اوترٕ آو سرکٲری ڈیٹا، ساروی کھۄتہٕ زیادٕ یِم ان میریڈ لُکھ چھِ، تِم کتہِ چھِ؟ کتھ سٹیٹس منٛز؟ کٔشیٖرِ منٛز۔ 55% کورِ تہٕ لڑکہٕ تِم کٔشیٖرِ منٛز یِم نہٕ نکاح چھِ وۄنۍ کران۔ ساروی کھۄتہٕ زیادٕ ان میریڈ لڑکہٕ تہٕ کورِ چھِ کٔشیٖرِ اندر وۄنۍ لبنہٕ یِوان۔ شرح چھُ امیُک ساروی کھۄتہٕ زیادٕ ییٚتہِ۔ کیٛازِ؟ ییٚتہِ چھِ کوٗر پرٛاران مُلٲزمس، لڑکہٕ چھُ پرٛاران نوکری، یہِ چھُ پرٛاران سیٹلمنٹس۔ بوٗزِس أمِس کر گژھِ سیٹلمنٹ؟ أمِس اگر 40 ؤرِس تہِ سیٹلمنٹ گژھِ، ادٕ چھُ یہِ دپان بہٕ چھُس خاندرس قٲبِل۔ مگر أمِس فرمو جناب محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ چھُ سُہ حدیث یُس تۄہہِ منٛز سارنٕے یاد آسہِ۔ کیٛاہ فرموہس؟ النکاح من سنتی فمن رغب عن سنتی فلیس منی۔ یہِ نکاح چھُے میانیو سُنتو اندر اکھ سُنت۔ اگر امہِ نِش اعراض کرکھ، میانہِ اُمت منٛز چھُکھ نہٕ۔ یہِ گوٚو اکھ حدیث۔ بیٛاکھ حدیث، یا معشر الشباب، اے اُمت کیو نوجوانو، من استطاع منکم الباءة فلیتزوج۔ اے اُمت کیو نوجوانو، ییٚلہِ تۄہہِ استطاعت لٔبِو، کٔرِو نکاح۔ یُتھُے استطاعت لٔبِو، تیُتھُے کٔرِو کیٛاہ؟ نکاح۔ استطاعتُک معنی کیٛاہ حض گوٚو؟ استطاعتُک معنی گوٚو، ییٚلہِ یہِ لڑکہٕ گژھِ اتھ قٲبِل، یہِ ہیٚکہِ تھوڑا بہت مہر، یہِ ہیٚکہِ تھوڑا بہت مہر دِتھ۔ أمِس فرمووُکھ اَمے ساتہٕ کر نکاح، مہ پرٛار۔ آز چھُو نا تُہۍ معاشرس منٛز وٕچھان یہِ انارکی پھٔہلِتھ، بے حیٲیی، بے شرمی، بدکٲری، بدچلنی عام چھا حض؟ چھا عام؟ چھا؟ یہِ چھُ عام آز۔ یہِ انارکی پھٔہلنُک بوٚڑ وجہ چھُ یِہوٚے۔ ییٚتہِ چھُنہٕ وقتس پٮ۪ٹھ یِوان نہ کورِ نکاح کرنہٕ، نہ لڑکس یِوان نکاح کرنہٕ۔ ییٚتہِ چھُ سُہ لڑکہٕ تہٕ سۄ کوٗر یِوان بے حیا تصور کرنہٕ، یۄس مٲلِس وَنہِ، بالغ گژھنہٕ پتہٕ بہٕ کرٕ کیٛاہ؟ نکاح۔ مول دپان، أمِس چھُ حیا ووٚتھمُت۔ اگر کوٗر وَنہِ، دپان، یہِ چھِ بے حیٲیی یہِ کوٗر۔ تیٚلہِ ٲسۍ نہٕ والدینن بوڑن وننسٕے۔ اگر سٲرٕے عمر تہِ یِتھے پٲٹھۍ گُزرِ ہا، بچہِ اوس نہٕ بوڑن والدینن وننسٕے کہِ بہٕ کیٛاہ کرٕ نکاح۔ اگر آز وۄنۍ بچہِ بالغ گژھنہٕ پتہٕ مٲلِس، ہے، مےٚ چھِ نکاحٕچ ضروٗرت، دپان، یہِ چھِ بے حیا۔ اگر کوٗر وۄنۍ مٲلِس، مےٚ چھِ نکاحٕچ ضروٗرت، دپان، یہِ چھِ بے حیا کوٗر۔ رسول کریمو فرمو صلی اللہ علیہ وسلم، یا معشر الشباب، اُمت کیو نوجوانو، من استطاع منکم الباءة فلیتزوج، یُتھُے استطاعت لٔبِو نکاح کٔرِو۔ اور استطاعتُک معنی چھُ یُتھُے ژٕ تھوڑا بہت مہر دِنس قٲبِل گژھکھ، ژٕ کر نکاح۔ روایتن منٛز چھُ رسول کریم صلی اللہ علیہ وسلمس نِش آو اکھ صاحب، أمِس فرمووُکھ، ژےٚ چھُے نہ نکاح کرُن؟ یہِ اوس جوان۔ نبی کریم صلی اللہ علیہ وسلم فرمو، ژےٚ چھُے نہ نکاح کرُن؟ گوٚو رسول کریم صلی اللہ علیہ وسلم اوس نکاحس پٮ۪ٹھ زور دِوان۔ ییٚلہِ ییٚتہِ کانٛہہ خانٛدرٕ وول کٲنٛسہِ انہرِس وٕچھان، دپان چھُس، ہو، پرٛٮ۪تھ کینٛہہ کٔرۍزِ، مگر نکاح کٔرۍزِ نہٕ۔ شریعت چھُ امِچ تاکید کران۔ صاحبِ شریعت چھُ پننٮ۪ن یارن ونان، تُہۍ کیازِ کوٚروٕ نہٕ نکاح؟ نکاح چھُو نا کرُن؟ ییٚتہِ ییٚلہِ کانٛہہ چھِنہٕ أسۍ وٕچھان، أسۍ چھِنہٕ یہِ دوٗرراوان نکاح نِش، ہو، پرٛٮ۪تھ کینٛہہ کٔرۍزِ، انہُر پان چھُ شہزاد پان، نکاح کٔرۍزِ نہٕ۔ اتھ تاونس لٔگۍ زِ نہٕ کینٛہہ۔ کیازِ؟ اسہِ چھُ نکاح سمجھمُت کیٛاہ؟ اسہِ چھُ نکاح سمجھمُت سرور شہر، لزوم مہر، غموم دہر۔ کٲشرٮ۪و چھُ یِمے ترٛےٚ چیٖز سمجھمُت نکاح۔ اسہِ چھُ سمجھمُت نکاح سرور شہر، ہو، یہِ چھُے رٮ۪تُک مزٕ۔ لزوم مہر، یہِ چھُے مہر کرُن پانس پٮ۪ٹھ لٲزم۔ غموم دہر، یہِ چھے پوٗرٕ زندگی پریشٲنین تہٕ غمن دِنۍ جاے۔ اسہِ چھُ نکاح یی سمجھمُت، یی چھا سمجھمُت؟ اوے ییٚلہِ أسۍ کانٛہہ انہُر چھِن وٕچھان، کانٛہہ انمیریڈ چھِن وٕچھان، أسۍ کیٛاہ تٔمِس وَنان؟ پرٛٮ۪تھ کینٛہہ کٔرۍ زِ، نکاح کٔرۍ زِ نہٕ۔ ہو، انہُر پان چھُ شہزاد پان، یہِ نکاح کرٮ۪کھ۔